یم آشوب تای بازار تیره من باز نه یم زن وشان ولی اصلا تماس نیم من تیر وشان لکن یم شن تیر کنی سکه مکس یم زن عام نفران چن میکس دماغ اسم یا ادمنیستریشن چن میکس دماغ اسم زیم کی هنس تیرن هنس ناوس پرت سکه میوان اس کردن یم آش تیر تره هس یم آش پی می بوش اخ ویکتا مکس یم کارو میکس هس یم پی می ترلاش پندا ساس هسیم تیر تره یم از هسیم این ترٛیٚیِم منٛز ہسا ٲسۍ دۄن کٔرِتھ یِم زَن میل زٕ چھِ تۄہہِ پٔتۍ کِنۍ یِوان بوزنہٕ یِمَن دۄن ہسا اوس یِم ٲسۍ کٔلیٖن کٔرِتھ حظ یِم ٲسۍ نٔتِتھ فُل حظ تہٕ تَمہِ وِزِ حظ گوٚو نہٕ یِہُنٛد ییر حظ جَج کِہیٖنۍ تہِ حظ یِمَن ہسا ٲس ییرَس گیرَنٹی حظ تھٲومٕژ تٔمۍ یِم ہسا أنۍ مےٚ کۄلگامہِ ڈِسٹِرٛک گامَس حظ چھُ اَکھال ناو روزان تحصیٖل ہسا چھُ ناو دِوسَر یعنی کہِ بِلال احمد پرویز صٲب چھُ ییٚمِس نِش مےٚ یِم أنۍ یُس زَن اَکھالُک روزَن وول چھُ تحصیٖل چھُس یِوان دِوسَر حظ تٔمۍ حظ دِژ مےٚ 3,50,000 رۄپیہِ یِم تیٖر تہِ حظ تُہۍ ہیٚکِو اَصٕل پٲٹھۍ حظ وٕچھِتھ یِم تہٕ لیکِن یُتھ حظ آز 10-20 دۄہ گژھان چھِ یِمَن حظ چھِ ییر حظ خراب اَنٛد ہٮ۪تھ حظ گَبہِ حظ چھِ 100% ییر خراب ہُمِس چھِرَس حظ چھِ تقریٖباً 70% ییر خراب یُس حظ یہِ بوٚڑ اَکھ چھُ ییٚمِس چھِ 30% ییر خراب لِہٰذا چھُس بہٕ تَمام عوامَن ناسَس یہِ زانکٲری یَژھان دیُن اٮ۪ویر یَژھان کَرُن کہِ یِتھٮ۪ن نَفرَن نِش بٔچِو یِم زَن سِکیمٲرٕس آسَن یِمَن نِش بٔچِو تِکیٛازِ یِم چھُ اَکھ أکِس غریٖب اِنسانَس محنت خوٗن پسیٖنہ کَرکے جو کَمایہِ ہوتی ہے تَتھ چھِ یِم لوٗٹان حظ مہربٲنی کٔرِتھ روٗزِو بَڑٕ حساس یِتھٮ۪ن معاملَن منٛز یِم چھُو غریٖب نَفرَن لوٗٹان یِم حظ گٔے تیٖر 3,50,000 حظ پیٚیَم مٔلۍ حظ وٕنۍکٮ۪س حظ یِن نہٕ یِمَن مےٚ باسان 2,00,000 تہِ کِہیٖنۍ حظ تٔمِس نَفرَس حظ کَریو آفَر مےٚ دوٚپمَس ژٕ رَٹ یِم واپَس 50,000 رۄپیہِ گٔے ژےٚ سُہ نہٕ حظ چھِنہٕ ماننہٕ خٲطرٕ تیار حظ کِہیٖنۍ تہِ تٔمِس حظ چھِ پَے مےٚ چھِ دیُتمُت ڈُبلِکیٹ مال سُہ کَتھ رَٹہِ یِم واپَس حظ بہرحال یِہوٚے گُزٲرِش چھِ اٮ۪ڈمِنِسٹرٛیشنَس کہِ یِتھٮ۪ن سِکیمَرَن خِلاف یی سخت سخت کاروٲیی کَرنہٕ یِہُنٛد فارم تہٕ حظ گژھِ یُن بنٛد کَرُن أمِس حظ چھِ ناو بِلال احمد پرے یہِ حظ چھُ روزان اَکھل تحصیٖل حظ چھُس یِوان دِوسَر مہربٲنی کٔرِتھ کٔرِو حظ أمِس کاروٲیی یہِ حظ گوٚو مال فُل حظ یِمَن چھِ ییر حظ فُل خراب فُل حظ اَنٛد ہٮ۪تھ خرابَس ییر یہِ حظ گوٚو یہِ کَڑبار یہِ چھُ 1,50,000 رۄپیہِ حظ اگر أمِس ییر خراب تہٕ تیٚلہِ کَتھ لوٚو یہِ 1,50,000 رۄپیہِ یہِ حظ گٔے گٔب 1,00,000 رۄپیہِ ییر ٲس اَنٛد ہٮ۪تھ خراب یہِ حظ گوٚو چھِر حظ 75,000 رۄپیہِ ییر ٲس اَنٛد ہٮ۪تھ خراب اگر اَسہِ یِمَن ییر خراب ٲس تیٚلہِ کَتھ چھِ یہِ یوٗتاہ قۭمَتھ اَصلِیت حظ چھِ یِمَن تیٖرَن حظ یِہوٚے یِم چھِ بٔکٕر والَن نِش حظ تیٖر اَنان پَتہٕ حظ گَرِ نٮ۪تان تورٕ ٲس اَنان 10,000-10,000 ییٚتہِ ٲس کٕنان 1,50,000-1,50,000 یہِ حظ چھُ بوٚڑ سِکیم یِتھٮ۪ن نَفرَن خِلاف حظ گژھِ نہٕ سخت سخت کاروٲیی کَرنہٕ باقٕے وَسَلام